الحمد لله. الحمد لله رب العالمين. الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله عز وجل: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. آمنت بالله، صدق الله العظيم. معزز حاضرین و حاضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سارنٕے چھُ معلوم کہِ اکھ انتہائی محترم تہٕ معزز خاتون، انتہائی سنجیدہ خاتون، نیک شریف النفس، یۄس یا وٕنکیٚس ییٚتی ٲس، لیکن آز چھنہٕ ییٚتنَس کینٛہہ، بلکہِ منو مٹی تلے۔ یِہے چھِ حقیقت زندگی ہٕنٛز۔ یِم سٲری چیٖز یِم أسۍ پننیو أچھو وٕچھان چھِ، یِم چھِ نِشٲنی اَمہِ چیٖزٕچ، یِم چھِ اَسہِ یاد پاوان کہِ تُہُنٛد اَصٕل وطن چھُ سُے، ییٚتہِ چھُنہٕ تُہُنٛد اَصٕل وطن۔ أسۍ چھِ لیکھان، أسۍ چھِ فلٲنۍ جایہِ روزان، نہ، اَصٕل وطن چھُ سُے۔ اکھ مشہوٗر حکایت چھےٚ کہِ أکۍ شخصن وُچھ خواب، خوابس منٛز وُچھُکھ ملک الموت۔ أمۍ پرُژھ أمِس ملک الموتس، دپان چھُس، ژےٚ چھی بیٚیہِ تہِ کانٛہہ ذِمہٕ کٲم روح قبض کرنہٕ علاوٕ؟ دپان نہ۔ أمۍ دوٚپُس، ژےٚ چھے اَکٕے کٲم ذِمہٕ، صرف روح قبض کرٕنۍ، زُو کڑنٕچ کٲم چھے ژےٚ ذِمہٕ۔ تہٕ کوٗتاہ رُت گٔیاو، بیٛاکھ کٲمٕے ٲسٕے نہٕ ژےٚ، تہٕ ژٕ آسٮ۪کھ دِوان برونٛٹھ پہنٕے اطلاع، نوٹس آسٮ۪کھ سوزان کینٛہہ رٮ۪تھ برونٛٹھ، زٕ رٮ۪تھ برونٛٹھ، کہِ تُہۍ چھِو وۄنۍ نیرُن ییٚمہِ دُنیا پٮ۪ٹھ۔ اَکٕے کٲم ٲس اَسہِ ذِمہٕ، یہِ تہِ اگر تَتھ سۭتۍ کَرٮ۪کھ، تہٕ کیٛاہ مُشکِل اوس؟ کوٗتاہ رُت گژھِ ہے۔ أمۍ دیُت جواب، دَپان چھُس، ژٕ چھُکھ وَنان اَکھ یا زٕ نوٹس۔ نہ، میں تو سینکڑوں اطلاعات آپ کو بھیجتا ہوں۔ بہٕ چھُس شیٚچھ سوزان۔ کۭژاہ؟ أمۍ دوٚپ، کِتھ پٲٹھۍ؟ اَسہِ وُچھ نہٕ زانٛہہ، اَسہِ بوٗز نہٕ زانٛہہ۔ تہٕ أمۍ ووٚنُس، أمۍ سمجھووُس پَتہٕ، دوٚپنَس، یُس یہِ کٲنٛسہِ بُخار یِوان چھُ، سۄ چھِ میٛٲنۍ شیٚچھ آسان۔ مےٚ چھُ یِنہٕ وول سِنۍ، ہُشیار روز، تیار گژھ۔ کلہٕ دود آسہِ، کُنہِ حادثس منٛز کانٛہہ بچہِ، ییٚلہِ چون ہمسایہِ، کانٛہہ رشتہٕ دار ییٚمہِ دُنیا پٮ۪ٹھ رۄخصت گژھِ، سُہ چھُے آسان ژےٚ میون ایلچی، سُہ چھُے آسان ژےٚ میٲنۍ شیٚچھ۔ ییٚلہِ ژےٚ مستس منٛز اکھ سفید وال یی، سُہ چھُ آسان میٲنۍ شیٚچھ۔ ییٚلہِ ژےٚ أچھِ گاشس منٛز کمی گژھِ شروٗع، بوزنس منٛز کمی گژھِ شروٗع، ییٚلہِ ژٕ کمزوری محسوٗس کَرکھ، ییٚلہِ ژٕ شاٹھن رٔنِن واتکھ، سۄ تہِ چھِ آسان میٲنۍ شیش۔ ییٚلہِ ژٕ پوٗترو وول بنکھ، چون پوٗتُر، تمہارا پوتا یا تمہاری پوتی یا تمہارا نواسا یا نواسی، سۄ تہِ چھِ آسان میٲنۍ شیش۔ الغرض، یِم کینٛہہ چیٖز گنٛزراے تٔمۍ أمِس، دوٚپنَس، یِم چھِ سارے میانہِ شیشہِ آسان، یِم چھِ میانہِ اطلاع آسان، یِہوٚے چھِ نوٹس آسان۔ اگر أسۍ سونٛچو، واریاہ کم چھِ أسۍ یاد تھاوان۔ یِتھ پٲٹھۍ راتھٕے ووٚن مےٚ، پننیو أچھو وٕچھ اَسہِ پنٕنۍ بیٚنہِ، اَسی منٛز ٲس بیٚہان، اَسی منٛز ٲس کھٮ۪وان، چٮ۪وان، وۄتھان، شُرٮ۪ن سۭتۍ تہِ گِنٛدان، شُرٮ۪ن تہِ رَچھان، وَجہِ منٛز تہِ گژھان، وارِ منٛز تہِ گژھان۔ لیکن وٕنکٮ۪س ایک اندھیری کوٹھری میں 2 بائی 6، کۭژاہن تہِ قبر آسان، 2 فُٹ تہٕ 6 فُٹ، انہِ گوٚٹ چھُ آسان تَتہِ۔ یہِ چھِ اَسہِ شیش۔ یہِ چھِ مےٚ کِس، تۄہہِ کِس، اَسہِ سارنٕے کِس شیش۔ ییٚتہِ پٮ۪ٹھ چھُ تۄہہِ اَکہِ دۄہ نیرُن۔ لہذا یُس یہِ سفر کرُن چھُ، یُس تۄہہِ نٔوِس گرس منٛز شفٹ گژھُن چھُ، تَمہِ خٲطرٕ تھٲیِو از پٮ۪ٹھَے تیٲری کٔرِتھ۔ از پٮ۪ٹھَے چھِ تیٲری کَرٕنۍ۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، واریاہ چھِو زانان تُہۍ تِہٕنٛز، وٕنکٮ۪س وَنہٕ نہٕ بہٕ تِہٕنٛز لایف ہسٹری کینٛہہ، تِم کَمہِ پایِکۍ صحابی ٲسۍ۔ فاروق اعظم سُنٛد فرزند۔ سُہ چھُ بیان کران، أسۍ ٲسۍ 10 نفر اَکہِ دۄہ پَکان۔ أسۍ وٲتۍ أکِس جایہِ بِہِتھ۔ اَسہِ سۭتۍ اوس اکھ انصاری صحابی، تٔمۍ کوٚر سوال۔ رسول اکرم صلی اللہ علیہ وسلمن کوٚر سوال، اور سوالس منٛز پرٛوژھ یِمو، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنۍتو حض مےٚ، ساروی منٛز سمجھدار کُس چھُ؟ ساروی منٛز، انسانو منٛز، لُکو منٛز سمجھدار تہٕ ہوشیار کٔمِس وَنو أسۍ؟ کُس گوٚو ساروی منٛز سمجھدار تہٕ ہوشیار؟ تہٕ وٕچھِو، کیٛاہ جواب دیُت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو فرموو، ساروی منٛز سمجھدار، ساروی منٛز ہوشیار گوٚو سُہ، یُس موت یاد تھاوِ اور اَمِچ تیٲری کرِ۔ ییٚمِس موت روٗز یاد اور پتہٕ کرن اَمہِ خٲطرٕ تیٲری، سُہ گوٚو ساروی منٛز ہوشیار تہٕ سمجھدار۔ کُنہِ دۄہ گژھِ سونٛچُن، کینٛژن لمحن غور و فکر گژھِ کرُن کہِ وٕچھِو، أسۍ چھِ تیٲری کران، مگر کمہِ چیٖز خٲطرٕ چھِ تیٲری کران أسۍ؟ اَسہِ چھُ ڈیوٹی گژھُن یا سکوٗل گژھُن یا کالج گژھُن، أسۍ چھِ زبردست پٲٹھۍ تیٲری کران۔ اَسہِ چھُ کُنہِ آسان سفرس گژھُن، جوٚم گژھو، سرینگر گژھو، کٔژ تام دۄہ ہٮ۪تھ چھِ أسۍ تیٲری کران۔ أسۍ چھِ نٔوۍ پلو سُوناوان۔ اگر نٔوۍ آسن نہٕ سُوناوٕنۍ، پرٛانٮ۪ن آسہِ کینٛہہ ژھیٚنمٕتۍ ویٚنمٕتۍ آسن یا دَجہِ آسن دِنۍ، تِمن چھِ أسۍ ٹھیٖک کران، پیوند چھلان چھُکان، پریس ویس تھاوان کٔرِتھ۔ یِتھے پٲٹھۍ چھِ پونٛسن ہُنٛد بندوبست کران، گاڑِ ہُنٛد بندوبست کران۔ یعنی کانٛہہ سا تہِ کٲم آسہِ کرٕنۍ، تَمہِ خٲطرٕ چھِ أسۍ تیٲری کران۔ تیٲری کَمہِ برابر تِتھے پٲٹھۍ ییٚمہِ گرٕچ تیٲری تہِ کرٕنۍ۔ مگر یہِ چھُ افسوس، خاندرن کِژھ کرو تیٲری أسۍ، نٔوۍ نٔوۍ فنکشن کرو أسۍ ایجاد، تَمہِ خٲطرٕ کرو تیٲری أسۍ۔ وۄنۍ چھِ آسان مہندی رسم تہِ، وۄنۍ چھِ آسان بیٚیہِ کیٛاہ تام رسم تہِ، تَمہِ خٲطرٕ تہِ چھِ کران تیٲری أسۍ۔ مہندی ییٚمہِ دۄہ لاگٕنۍ چھِ اَسہِ، سوٗٹ کِتھ گژھن آسٕنۍ۔ یعنی یِمن سارنٕے چیٖزن ہٕنٛدِ خٲطرٕ چھِ تیٲری کران، مگر ییٚمہِ خٲطرٕ ٹوٹھ نبی فرماوان کہِ تُہۍ چھِو تیٲری کرٕنۍ، سمجھدار، دانا، گاٹُل، ہوشیار گوٚو سُہ انسان یُس امہِ گرٕ خٲطرٕ تیٲری کرِ۔ یُس اصل گرٕ چھُ، یور اَسہِ سارنٕے گژھُن چھُ۔ اَکہِ ساتہٕ چھِ پکان رسول اکرم صلی اللہ علیہ وسلم، کینٛہہ صحابہ چھِ سۭتۍ۔ اَتہِ پٮ۪ٹھ پیٚیہِ یِمن نظر أکِس جایہِ، اَتہِ چھِ کینٛہہ نفر جمع۔ یِمو پرُژھ پننٮ۪ن سٲتھین، یِم کیازِ چھِ جمع اَتہِ، اَتہِ کیٛاہ چھُ؟ یِمو دیُت جواب، یِم چھِ لٔگِتھ اَتہِ قبر کھنان۔ کس تام شخصس چھِ وفات گٔمٕژ، یِمو چھُ دفن کرُن اَتہِ۔ دوٚپُن، یِمو کٔر قدم تیز، اَسہِ برونٛٹھ گٔے یِم نیٖرِتھ۔ أسۍ تہِ گٔے ذرا تیز یِمن پتہٕ پتہٕ۔ یِم وٲتۍ تتٮ۪نس اور قبر کی طرف یہ جھک گئے اور لٔگۍ بۄن کیٛاہ تام وٕچھان یِم۔ دوٚپُن، أسۍ گٔے نزدیٖک، اَسہِ کوٚر پتہ کیٛاہ دٔلیٖل چھےٚ، تہٕ اَسہِ وٕچھ آن حضور علیہ الصلوۃ والسلام زار و قطار رو رہے تھے، آنسو بہہ رہے تھے۔ راوی لیکھان چھُ کہِ میٚژِ پٮ۪ٹھ ٲسۍ نظرِ یِوان تِم آنسو، مٹی بھی گیلی ہو چکی تھی۔ تہٕ اَسہِ پرٛوژھ، کیٛاہ دٔلیٖل چھےٚ؟ اے اللہ کے رسول، تُہۍ کیٛازِ گٔیِو یوٗتاہ بے چین؟ تُہۍ کیٛازِ چھِو اتنا، آپ کیوں آنسو بہا رہے ہیں؟ تِمو دیُت جواب، دوٚپُس، یہِ گرٕ تھٲیزیون یاد، ییٚمہِ گرٕچ کٔرِو تیٲری، یہِ گرٕ تھٲیزیون یاد۔ بے شمار واقعات چھِ یِمن منٛز اَسہِ ٹوٹھ نبی علیہ الصلوۃ والسلام ہدایت دِوان چھُ، خبردار، ییٚمہِ گرٕچ کٔرِو تیٲری، یتھ منٛز سارنٕے واتُن چھُ اَکہِ دۄہ۔ تتہِ یِیِو نہٕ کانٛہہ چیٖز سۭتۍ، تتہِ کیٛاہ یِیِو، سُہ وَنو برونٛٹھ انشاءاللہ العزیز۔ شیخ ابو حامد لفاف رحمۃ اللہ تعالیٰ علیہ چھِ بیان کران، تِمو فرموومُت چھُ، اگر أمِس مٲنِو تیٲری کرِ، یہِ موت انسان یاد تھاوِ، تِمن تۄہہِ وَنو بہٕ اَمِکۍ بٔڑۍ ترٛےٚ فٲیدٕ چھِ۔ اَمِکۍ چھِ بے شمار فٲیدٕ، لیکن بٔڑۍ ترٛےٚ فٲیدٕ ؤنۍ یِمو۔ شیخ ابو حامد فرماوان، دَپان، یُس اَتھ یاد تھاوِ موتس، گۄڈٕنیُک فٲیدٕ اَمیُک چھُ، یاد تھٲیزیو سٲری۔ وٕچھِو، مےٚ ووٚنوُ تۄہہِ، اگر اَسہِ ذرا تہِ شعوٗر آسہِ، اگر اَسہِ ذرا تہِ یَس تہٕ پَس اَتھ کَتھِ پٮ۪ٹھ چھےٚ کہِ أسۍ چھِ اللہ تعالیٰ ہَس مانَن وٲلۍ، اَسہِ چھُ پتہ کہ موت کے بعد کی زندگی جو ہے، وہاں ہم نے حساب دینا ہے۔ اگر اَتھ پٮ۪ٹھ اَسہِ یقیٖن چھُ، یَتھ پٮ۪ٹھ تہِ سارنٕے یقیٖن مَرُن تہِ چھُ، اَتھ پٮ۪ٹھ چھُنہٕ کٲنٛسی اختلاف۔ لۄکُٹ ٲسِن، بوٚڑ ٲسِن، أمیٖر ٲسِن، غریٖب ٲسِن، مشرق کا ہو، مغرب کا ہو، اللہ کو ماننے والا ہو یا ملحد ہو، ایتھیسٹ ہو، کوئی بھی ہو، یُس تہِ چھُ، سُہ چھُ اَتھ کَتھِ پٮ۪ٹھ یقیٖن تھاوان کہِ مَرُن چھُ، تَتھ پٮ۪ٹھ سارنٕے یقیٖن۔ مگر اَسہِ چھُ یہِ تہِ یقیٖن کہِ مٔرِتھ چھُنہٕ ختم گژھُن کینٛہہ، بلکہِ تَمہِ پَتہٕ چھُ کیٛاہ تام اَسہِ کَتہِ تام گژھُن کھڑا، اَتہِ جواب دیُن کَتہِ تام۔ یہِ چھُ پٔزۍ پیغمبرن ووٚنمُت اَسہِ، یہِ چھُ قرآن وَنان اَسہِ کہِ اَسہِ چھُ جواب تہِ کَتہِ تام دیُن۔ ییٚمِس تَتھ پٮ۪ٹھ یقیٖن آسہِ، وٕچھِو، سُہ سونٛچہِ پَتہٕ یِمَن چیٖزَن پٮ۪ٹھ، یُس یِمو فرموو، دَپان، ترٛےٚ فٲیدٕ میلن اَمِکۍ، اگر أسۍ موت یاد تھاوون۔ گۄڈٕنیُک فٲیدٕ چھُ یہِ، اَمیُک دِوان فٲیدٕ اللہ تعالیٰ، یہ اللہ تعالیٰ انسان کو توبہ کی توفیق نصیب کرتا ہے۔ یہِ چھُ ہٮ۪کان توبہٕ کٔرِتھ۔ اَسہِ منٛز کُس چھُنہٕ چاہان أسۍ گژھو توبہٕ کٔرتھٕے مَرٕنۍ دُنیا پٮ۪ٹھ؟ اکھ اہم دعا چھِ، اکثر چھُس بہٕ کران، وتوبة قبل الموت۔ پروردگارا، موتہٕ برونٛٹھٕے کٔرۍزِ توبہٕ نصیب، توبہٕ کٔرتھٕے گژھو مرٕنۍ۔ تو جو موت کو کثرت سے یاد کرے گا، اللہ تعالیٰ اسے ایک یہ انعام دے گا، بہت بڑا انعام، کہ اسے توبہ کی توفیق ملے گی۔ اللہ تعالیٰ اسے توفیق عطا کرے گا توبہ کی۔ دوٚیِم فٲیدٕ دِیَس، اس کی امیدیں کم ہو جائیں گی، امیدیں اس کی قلیل ہو جائیں گی۔ یُس علامہ اقبال چھُ ونان علیہ الرحمہ، مومن کی تعریف کرتے ہوئے، اس کی امیدیں قلیل، اس کے مقاصد جلیل۔ أمۍ سٕنٛدۍ مقاصد، یُس مقصد زندگی أمۍ سٕنٛز چھُ، سُہ چھُ واریاہ تھوٚد، مگر اُمید چھِ آسان کم۔ یہِ چھِ اکھ بٔڑ پرابلم۔ آز اگر انسانس وٕچھِو تُہۍ، أسۍ سٲری وٕچھو، پنُن پنُن جٲیزٕ ہٮ۪مو۔ مثال دِمو زن، اگر سٲنۍ عمر 1 فُٹ آسہِ، 1 فُٹ آسہِ سٲنۍ عمر، مثال خٲطرٕ، اُمید سانہِ آسان چھےٚ 10 فُٹ۔ یِم اَسہِ اُمید وابستہٕ آسان چھِ کَرِمٕژ اَتھ زِندگی سۭتۍ، یہِ کَرو، ہُہ کَرو، وۄنۍ چھُ کَرُن یہِ، وۄنۍ کَرُن چھُ یہِ۔ آسُن گژھِ ہے یہِ کہِ اگر 1 فُٹ عمر چھےٚ، سانہِ زندگی چھےٚ، 1 اِنچ یا 2 اِنچ وَنہٕ ہاو گژھن آسٕنۍ اُمید۔ لیکن ہماری جو امیدیں ہوتی ہیں وہ بہت زیادہ ہوتی ہیں۔ یُس موتس یاد تھاوِ، موت کا کثرت سے ذکر کرے گا، یاد تھاوِ موتس، تٔمِس گژھن اُمید کم، سُہ تھاوِ نہٕ زیادٕ اُمید پتہٕ کینٛہہ۔ وۄنۍ کرٕ بہٕ بچس کِژھ یہِ پینٹ، ادٕ پوٗترن کِژھ تھاوٕ ہُتہِ، ادٕ پڑپوٗترن کِژھ گژھٮ۪م آسُن یہِ، ادٕ گژھٮ۪م یہِ، ادٕ گژھٮ۪م یہِ، بہت سارے، بہت کئی قسم کی امیدیں۔ یہِ گوٚو دوٚیِم فٲیدٕ میلہِ أمِس، یُس یہِ موت چھُ شیخ ابو حامد فرماوان۔ ترٛیٚیِم چیٖز گژھِ أمِس یہِ عطا اللہ تعالیٰ سٕنٛدِ طرفہٕ، أمِس کرِ پروردگار قناعت عطا۔ یعنی یہِ کینٛہہ أمِس اللہ تعالیٰ ہن دیُتمُت چھُ، تتھ پٮ۪ٹھ روزِ یہِ مطمئن۔ یہِ سارے پتہ، الغنیٰ غنیٰ النفس، توانگری جو ہے وہ کیا ہے؟ نفس کی توانگری ہے۔ امیری کتھ چھِ ونان؟ امیری ونان چھِ نفس ییٚلہِ سمجھِ بہٕ چھُس امیر، ییٚلہِ یوٗتاہ مےٚ آسُن گژھِ تہِ چھُم، بس یِہوٚے گوٚو امیر۔ اگر کٲنٛسہِ نِش کرور تہِ چھُ، لیکن أمِس چھِ بیٚیہِ حرص، ہوس، نہ مےٚ گژھِ آسُن 2 کرور، یہِ چھُنہٕ امیر کینٛہہ، تِکیٛازِ أمِس چھُ وۄنۍ نٮ۪صبٕے پنُن گول گوٚمُت ایچیو۔ یہِ چھُ ونان مس میوٗل 1 کرور مےٚ، مےٚ چھُ وۄنۍ 1 کرور بیٚیہِ باقٕے۔ اگر یہ کروڑ پتی بھی ہوگا، اس کو امیر نہیں کہا جا سکتا۔ امیر گوٚو سُہ، اگر تٔمِس کمٕے تہِ چھُ، لیکن سُہ چھُ مطمئن کہِ مےٚ چھُ اللہ تعالیٰ ہن دیُتمُت واریاہ چھُم، تہِ ہنا مےٚ ضروٗرت چھِ، تہِ تھان چھُم دیُتمُت۔ نتہٕ چھُ انسان سٕنٛز اکثر وٕچھِو تُہۍ یِہوٚے کہِ ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم کہ انسان کا پیٹ جو ہے وہ کسی سے بھرتا نہیں سوائے مٹی کے۔ اگر تٔمِس سونے کی ایک وادی اسے دی جائے، وہ دوسری وادی کی تلاش میں رہے گا۔ عام انسان چھُ یُتھُے۔ لیکن یُس موتس یاد کرن وول آسہِ، تٔمِس چھَنہٕ دٔلیٖلٕے سونے کی وادی۔ اگر تٔمِس کھیوٚن میوٗل، سُہ چھُ دَپان، نہ، بہٕ چھُس بادشاہ، مےٚ میوٗل کھیوٚن، فاقہٕ پیوٚم نہٕ دیُن کینٛہہ۔ اگر تٔمِس کلہٕ کھٹاونس جاے میٖج، بہٕ چھُس بادشاہ، مےٚ چھُنہٕ پٮ۪وان فُٹ پاتھس پٮ۪ٹھ شۄنٛگُن کینٛہہ، مےٚ چھُ یہِ تہنا کہِ بہٕ چھُس کلہٕ ہٮ۪کان کھٹٲوِتھ۔ گویا اسے قناعت اللہ تعالیٰ عطا کرتا ہے، قانع اسے بناتا ہے۔ تو یہ تین فائدے ہیں۔ اور یُس موتس کثرت سان یاد کرِ، تٔمِس گژھن یِمے ترٛےٚ نۄقصان۔ یِمے ترٛےٚ نۄقصان۔ توبٕچ نصیب تہِ، توبہٕ تہِ گژھِ نہٕ نصیب أمِس، بہت بڑا نقصان، بہت بڑا نقصان۔ توبہٕ گژھِ نہٕ أمِس نصیب۔ اور دوٚیِم چیٖز، أمِس گژھِ نہٕ، دوٚیِم کیٛاہ ووٚن مےٚ؟ یُس اللہ تعالیٰ، یُس موتس یاد تھاوِ، گۄڈنیُک فٲیدٕ میلٮ۪س، توبہٕ گژھٮ۪س نصیب۔ دوٚیِم کیٛاہ فٲیدٕ میلٮ۪س؟ چھِنہٕ حٲضِر سٲری مےٚ کِنہٕ کینٛہہ؟ اس کی امیدیں قلیل وَنیٛاو مےٚ۔ أمۍ سٕنٛز اُمید چھِ قلیل آسان۔ اگر أمۍ موت یاد تھٲوِ نہٕ، أمۍ سٕنٛز اُمید بنن واریاہ زیادٕ، کثیر۔ اور ترٛیٚیِم نۄقصان چھُس یہِ، اگر أمۍ موت یاد تھٲوِ نہٕ، کیٛاہ چھُس ترٛیٚیِم نۄقصان؟ شاباش، قناعت میلہِ نہٕ أمِس کینٛہہ تہِ۔ أمِس روزِ حرص، أمِس روزِ ہوس، یہِ دَپہِ، نہ، مےٚ کیٛاہ چھُ وۄنۍ؟ مےٚ چھُنہٕ وۄنۍ کینٛہہ تہِ، مےٚ چھِ وۄنۍ واریاہ لایبلٹیٖز، مےٚ کیٛاہ چھُ پروردگارن دیُتمُت؟ ہُتہِ گژھِ ہا آسُن، یُتھ گژھِ ہا آسُن۔ بہرحال، تو یہ ابو حامد کی کچھ باتیں تھی۔ یِم چیٖز چھِ اَسہِ یاد تھاوٕنۍ۔ یہِ موت چھِ اَسہِ یاد پاوان پنٕنۍ اصل حقیقت، یہِ چھِ اَسہِ یاد پاوان اصل گرٕ، یہِ چھِ اَسہِ یاد پاوان اصل وطن۔ ییٚمِس سُہ اصل وطن یاد آسہِ، سُہ چھُ تٔتھی بارس منٛز زیادٕ پہنس سونٛچان روزان۔ سٲنۍ اسلاف ٲسۍ یِمے چیٖز سونٛچان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، سانہِ ماجہِ بیٚنہِ ٲسِن بوزان، ذرا تھٲیزیو کن رٕتۍ پٲٹھۍ۔ تٔمۍ کوٚر سوال اَکہِ لَٹہِ رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ تہِ سوال کران، أسۍ سوال بدلی بدلی کران۔ أسۍ چھِ صرف یِمے سوال کران، اَسہِ کیُتھ ڈِزاین گژھِ آسُن لابی، کَمہِ ڈِزاینٕچ گژھِ آسُن کِچن، کِچنَس منٛز کیٛاہ گژھِ آسُن، سِنک کیُتھ گژھِ آسُن، ہُہ کیٛاہ گژھِ آسُن، واشنگ مشیٖن کَتہِ تھاوٕنۍ ژےٚ، ہُہ مشیٖن کَتہِ تھاوٕنۍ ژےٚ۔ اَسہِ چھِ یِمے سوال آسان گرِکٮ۪ن سۭتۍ۔ حضرت عائشہ صدیقہ پرٛژھان رسول اکرم صلی اللہ علیہ وسلم، فرماونکھ، یا رسول اللہ وسلم، کیا شہادت کے بغیر بھی شہادت مل سکتی ہے انسان کو؟ یہِ سوال کیٛاہ چھُ؟ یعنی اگر شہیٖد گژھِ نہٕ اِنسان، شہادت میج نہٕ، یہِ چھُ واریاہ بوٚڑ مقام۔ اگر یہِ میج نہٕ، اللہ کی راہ میں ہم مارے نہیں گئے، کیا اس کے بغیر بھی شہادت کے درجے کو انسان پہنچ سکتا ہے؟ تو پیارے نبی صلی اللہ علیہ وسلم نے فرمایا، دوٚپنَس، ہاں، اگر اکھ شخص روزانہ 20 مرتبہ موت کو یاد کرے، پتہٕ اگر سُہ بسترس پٮ۪ٹھ تہِ مَرِ، تٔمِس میلہِ شہادتُک درجہٕ۔ اکھ ضعیف حدیث چھِ یہِ، لیکن یہِ چھَنہٕ ٹکراوان قرآن یا حدیث کہِ نص سۭتۍ کینٛہہ۔ اگر ضعیف حدیث ہٮ۪کو تیٚلہِ بیان کٔرِتھ۔ کیٛازِ؟ کِتھ پٲٹھۍ چھِ یہِ؟ شہادتٕکۍ تہِ درجہٕ آسان۔ جب حدیث کو ہی پڑھیں گے، مثلاً حادثاتی موتُک گژھِ کانٛہہ شکار، تٔمِس تہِ آو وننہٕ شہید ہیٚکہِ شہادتُک اکھ درجہٕ۔ درد زہ میں جو خاتون جس کی وفات ہوتی ہے، اس کے لیے بھی شہادت کا کہا گیا ہے۔ البتہ اتھ چھِ آسان مراتب، فرق مراتب، مرتبہ چھِ بیوٚن بیوٚن آسان۔ جو اپنی جان، اپنا سر کٹوائے اللہ کی راہ میں، تٔمۍ سُنٛد مرتبہ آسہِ بہرحال بلند، لیکن ایک شہادت کے ایک درجے میں اس کو بھی شہادت ملے گی۔ اور آ حضور چھُ فرماوان یِہے کہ یُس دۄہس جو 20 مرتبہ موت کو یاد کرے، اور یاد کِتھ پٲٹھۍ چھِ موت کرٕنۍ؟ یہِ چھُنہٕ موت یاد کرُن، اَسہِ ووٚن موت تہٕ بس۔ کم سے کم تھٲیِو یاد، بہٕ وَنہٕ یہِ پننہِ طرفہٕ، کم سے کم ایک بار دن میں گژھو اَمہِ اندازٕ أسۍ موت یاد کرٕنۍ، ذرا تنہٲیی منٛز بِہِتھ تصور کرٕنۍ کہِ فرشتہٕ آو، ملک الموت آو، تٔمۍ کٔر میانہِ روح قبض۔ وٕنکیٚس کتھ حالتس منٛز چھُس بہٕ یا بہٕ چھَس؟ میانہِ روح آیہِ قبض کرنہٕ۔ اتہِ ٲسۍ مےٚ پنٕنۍ میٲنۍ، یِمو کوٚر شروٗع ودُن، یِم چھِ مےٚ لمہِ لمہِ بارو دِوان وۄنۍ۔ پتہٕ کٔرِو تصور کِتھ پٲٹھۍ آو غسل دِنہٕ، کفن آو ولنہٕ، درٛاو جنازٕ۔ لُکھ چھِ کتھ کران، ذرا کٔرِو تصور، لُکھ کیٛاہ چھِ میٲنِس بارس منٛز ونان؟ یِم چھِ ونان اکھ رُت انسان اوس، کیٛاہ کمی گٔے محسوٗس؟ کِنہٕ یِم چھِ ونان کھس کم جہاں پا، یہِ گوٚو دفعہ گوٚو، أمِس ٲس یِژٕے کٲم، لڑٲے کرٕنۍ، لکھ لکھ کرٕنۍ، وہیات ونٕنۍ، یِتھ پٲٹھۍ کینٛہہ ونان چھِ۔ أمِس اوس ژُوناوُن، یہِ اوس یُتھُے کرُن، یہِ اوس ژُوناوُن، یہِ اوس غٲبت کرُن۔ یہِ خاتوٗن ٲس، یہِ ٲس پھاپھا کُٹِنۍ۔ پھاپھا کُٹِنۍ چھِو سمجھان؟ ییٚمِس اردو منٛز أسۍ بے جمالو ونان چھِ، عربی منٛز ونان چھِ حمالۃ الحطب، ژھٮ۪نٛگہٕ ژونن واجِنۍ، اَکہِ گرٕ پٮ۪ٹھ کَتھ تُلٕنۍ، واتناوٕنۍ بیٚیِس پٮ۪ٹھ۔ یہِ اللہ تعالیٰ ہن ووٚنمُت چھُ ابو لہب سٕنٛز گرٕ واجِنۍ۔ تٔمِس آسہِ سیٖٹھ تَتہِ، پنٕنۍ گرٕ واجِنۍ تہِ جہنمس منٛز۔ سۄے گرٕ واجِنۍ حمالۃ الحطب، لکڑیاں چننے والی۔ تٔمِس اوس عادت اَکہِ جایہِ پٮ۪ٹھ کَتھ تُلٕنۍ، بیٚیِس جایہِ واتناوٕنۍ۔ پتہٕ چھُ تصور کرُن کہِ میٲنِس بارس منٛز کیٛاہ لٔگمٕتۍ چھِ لُکھ ونان، یِہے کہِ یہِ اوس کَتھ ژونان، یِہے یہِ اوس غٲبت کران، یِہے یہِ اوس سوٗد کھٮ۪ن وول، یِہے یہِ اوس رُشوت کھٮ۪ن وول، یِہے چھےٚ سُہ ییٚمۍ تنگ ٲسۍ کٔرمٕتۍ، أمۍ اوس سون زُو اوٚنمُت ہٹِس۔ اس نے ہماری دنیا کو، ہماری زندگی کو جہنم بنا رکھا تھا۔ یہِ چھا ونان کِنہٕ یہِ چھُ ونان کہِ نہ، رُتُے انسان اوس، بکارٕے اوس یہِ۔ جنازٕ گوٚو، اتہِ گوٚو اعلان، ہے، کٲنٛسہِ اگر یہِ ڈایری بنزیو، أمۍ سُنٛد ورثہ، تَمہِ ساتہٕ تہِ سونٛچُن ذرا، مےٚ ما کٲنٛسہِ ہُنٛد کینٛہہ دیُن۔ سارنٕے پتہ کہِ اگر کٲنٛسہِ ہُنٛد قرضہٕ آسہِ، اگر کٲنٛسہِ ہُنٛد قرضہٕ آسہِ، سُہ ادا اگر انسان کرِ نا، صرف 100 رۄپیہِ آسہِ کٲنٛسہِ ہُنٛد قرضہٕ، سُہ ادا کرِ، تَتھ چھُ زیادٕ اجر۔ اگر کانٛہہ صدقہٕ کرِ 10,000 یا رۄپیہِ لچھ تہِ، تَتھ نیرِ سُہ اجر۔ آز چھُ گژھان یہِ کہِ کٲنٛسہِ ہُنٛد رۄپیہِ سٕے کھٮ۪تھ، یَپٲرۍ صدقہٕ کرو أسۍ ساسن تہٕ لچھن منٛز۔ ہُتہِ چھُ کٲنٛسہِ تام قرضہٕ تٔمۍ دُبومُت، کٲنٛسہِ تام رۄپَے آسَس یا 10 رۄپیہِ آسَس یا 100 اوسُس۔ تام چھُ قرضہٕ مۄکلاوُن۔ تہٕ گژھِ قرضُک آسُن اَسہِ، یَتھ وَنان چھِ لرزٕ۔ تہٕ سُہ چھُ مۄکلاوُن۔ اَدٕ گوٚو صدقہٕ، اَدٕ گٔے باقٕے باقٕے چیٖز۔ بہرحال، پَتہٕ چھُ تصور کَرُن یِہوٚے، أسۍ چھِ موت لٔگمٕتۍ یاد کَرُن۔ اور وۄنۍ گوٚو اعلان اَتہِ، ہے، ییٚمِس یہِ دارِ ؤنۍزیو اَسہِ۔ کوٚر غور اَسہِ۔ اَمہِ پَتہٕ درٛاے، وولُکھ قبرِ منٛز، فرشتہٕ آے، گوٚو شروٗع حساب کِتاب، منکر نکیر آے۔ تور نبی فرماوان، ییٚمہِ ساتہٕ یِم واپس نیران چھِ أمِس دفن کٔرِتھ، یِہٕنٛز یہِ پکنٕچ آواز، ان کے قدموں کی آہٹ، یہِ چھِ بوزان، یہِ وَنان، آ، درٛاے وۄنۍ یِم۔ یہِ چھِ بیٚہناونہٕ یِوان اور پتہٕ چھُس یِمن سوال جواب کران۔ چھُ تۄہہِ پتہ پانے کیٛاہ سوال تَتہِ آسان۔ کیٛاہ چھُ گژھان سۭتۍ قبرِ منٛز؟ یہِ گژھِ اَسہِ سارنٕے پتہ آسُن۔ مول یی نہٕ سۭتۍ، ماجہِ یی نہٕ سۭتۍ، اولاد یی نہٕ سۭتۍ، بوے، بیٚنہِ، کانٛہہ تہِ یی نہٕ سۭتۍ، سارنٕے چھُ معلوٗم، کانٛہہ چھُنہٕ سۭتۍ یِوان۔ سۭتۍ چھِ یِوان پنٕنۍ اعمال۔ سۭتۍ چھِ پنٕنۍ اعمال یِوان۔ یہِ تہِ چھِ اکھ رِوایت۔ کہِ ٹوٹھ نبی علیہ الصلوۃ والسلام فرماوان چھِ، دَپان، ییٚمہِ ساتہٕ قبرِ منٛز یہِ لِٹاونہٕ یِوان چھُ، قبرِ منٛز چھُ أمِس کلہٕ کہِ پاسہٕ گۄڈے عذاب یِوان۔ یأتی العذاب من قبل رأسه، ییٚلہِ کلہٕ کہِ پاسہٕ أمِس عذاب یی، فتقول الصلاة، أمِس چھِ شاندٕ کن آسان نماز پنٕنۍ۔ یہِ نماز چھِ أمِس عذابس ونان، دپان چھس، لیس قبلی مدخل، میانہِ پاسہٕ چھے نہٕ جاے ذرٕ تہِ۔ أمۍ چھُے نمازِ ہُنٛد اہتمام کوٚرمُت، أمۍ چھے ٹھیٖک پٲٹھۍ نماز پٔرمٕژ، ییٚتہِ چھے نہٕ رژھ تہِ جاے، ژٕ ہٮ۪کَکھ نہٕ أمِس پٮ۪ٹھ اٹیک کٔرِتھ کینٛہہ، کانٛہہ تہِ عذاب ہٮ۪کہِ نہٕ أمِس اورٕ یِتھ۔ کلہٕ کہِ طرفہٕ آسہِ أمِس نماز اور روکٮ۪س اورٕ۔ یہِ چھُ ٹوٹھ نبی فرماوان۔ ثم یأتیہ من قبل رجلیہ، پتہٕ چھُ عذاب یِوان أمِس پاؤں کے طرف سے، أمِس چھُ اٹیک گژھان پتہٕ بۄنہٕ، بۄنہٕ یِیَس عذاب۔ فیقول الصیام، اورٕ چھِ آسان أمِس صیام، روزٕ، اورٕ چھِ آسان أمِس ڈِفٮ۪نسَس پٮ۪ٹھ، أمۍ سٕنٛز پروٹیکشن کران روزٕ۔ فیقول الصیام، روزٕ ونان چھُس، لیس قبلی مدخل، یورٕ چھَنہٕ جاے اور ترنس کینٛہہ۔ تہٕ رژھ، أمۍ چھُ میون اہتمام کوٚرمُت، أمۍ چھُ آسان روزن ہُنٛد تہِ اہتمام کوٚرمُت، روزٕ چھُ أمِس اورٕ ڈِفٮ۪نس کران۔ ثم یأتی من قبل یدیہ، پھر اس کے سامنے سے عذاب جب آتا ہے، فتقول الزکاة، تو زکوٰۃ کہتی ہے، لیس قبلی مدخل، یور چھنہٕ جاے اور گژھنس کینٛہہ، أمۍ چھُ زکوٰۃُک تہِ اہتمام کوٚرمُت۔ یہِ چھِ اکھ رِوایت۔ بیٛاکھ اکھ روایت چھِ، تتھ منٛز چھُ وننہٕ آمُت، سر کی طرف سے تو نماز ہی کہا گیا ہے، دائیں طرف سے روزہ، بائیں طرف سے زکوٰۃ اور پاؤں کی طرف سے باقی نیکیاں، قرآن کی تلاوت، باقی باقی جو بھی نیکیاں کی ہوں گی، ہر طرف سے تٔمِس پروٹیکشن، یُس تٔمۍ کانٛہہ کٲم کٔرمٕژ آسہِ۔ تو یہ کیا ہے؟ یہ آن حضور کا فرمان ہے کہ قبرِ منٛز بچہِ أمِس، یُس اصل گرٕ چھُ، تتہِ بچاوِ اَسہِ عملٕے۔ یہِ نماز گژھِ سۭتۍ، روزٕ گژھِ سۭتۍ، حج گژھِ سۭتۍ، زکوٰۃ گژھِ سۭتۍ، أمۍ سٕنٛز نیکی گژھِ سۭتۍ، پوٚز ونُن گژھِ سۭتۍ، یُس تٔمۍ کانٛہہ نیکی کٔرمٕژ آسہِ۔ بکار آسہِ کٲنٛسہِ آمُت، صدقات تہٕ خیرات آسن کٔرمٕتۍ، یتیٖمن، بیواہن آسن پرٛژھمُت، تِم چیٖز گژھن اَسہِ سۭتۍ۔ یہِ سورُے چیٖز چھُ اَسہِ اَتھ پٮ۪ٹھ اَسہِ رٲضی کران، تیار کران، مینٹلی تیار کران کہِ سون یُس سب سے زیادہ، یُس راتھ جمعہس پٮ۪ٹھ تہِ ووٚن، سون تعلق گژھِ آسُن اللہ تعالیٰ ہَس سۭتۍ مضبوٗط۔ تِکیٛازِ اللہ تعالیٰ ہٕے اگر اَسہِ رٲضی کوٚرمُت آسہِ، نمازن تہِ چھِ تیٚلی قدر اگر نماز اللہ کے لیے ہم نے ادا کی، روزن تہِ چھِ تیٚلی قدر ییٚلہِ اللہ کے لیے وہ کیا۔ کانٛہہ گژھِ نہٕ سۭتۍ، پنٕنۍ نیک عمل آسہِ، بیٚیہِ چھُ اللہ تعالیٰ ہر جایہِ سۭتۍ، اللہ تعالیٰ آسہِ تَتہِ تہِ سۭتۍ۔ یہِ اللہ تعالیٰ سٕنٛز معیت، تعلق مع اللہ کِتھ پٲٹھۍ میلہِ، یہِ وَنہٕ بہٕ۔ یہِ چھِ بہتریٖن کَتھ فرمٲومٕژ حضرت مولانا اشرف علی تھانوی رحمۃ اللہ علیہ۔ تِمو بہتریٖن کَتھ ؤنمٕژ، یہِ تعلق مع اللہ یُس واریاہ زیادٕ اہم چھُ۔ یوٗتاہ اَسہِ اللہ تعالیٰ سۭتۍ تعلق مضبوٗط آسہِ، محبت آسہِ، پتہٕ آسہِ تعلق، أسۍ بچو یِمو چیٖزو نِش، کٕمو چیٖزو نِش؟ گۄناہو نِش بچو، نیکین پٮ۪ٹھ گژھو أسۍ تیار۔ مگر تِمو ووٚن، اس کے لیے دو کام ہم نے کرنے ہیں۔ پہلا کام کیا کرنا ہے؟ اگر ہم چاہتے ہیں کہ ہم بہت زیادہ اللہ کے قریب جائیں، دو کام کرنے ہیں۔ ییٚمہِ ساتہٕ کانٛہہ نیکی کرنُک موقعہٕ یی، کانٛہہ تہِ عبادت ہیٚتو تام، نماز آسہِ پرٕنۍ، کۭژاہ سُستی یِن، کۭژاہ سُستی یِن، یہِ نفس ونان چھُ ذرا ژیٖرۍ پہن، ذرا کر تہٕ آرام وغیرہ وغیرہ، یہِ چھُ پننِس پانس سۭتۍ لڑان اور پتہٕ چھُ وۄتھان، نہ مےٚ چھِ نماز پرٕنۍ۔ کُنہِ کُنہِ چھِنہ ونان أسۍ، ہے کیٛاہ تام، مےٚ اوس نہٕ دِلٕے کران نماز، مےٚ پوٚر یِتھے پٲٹھۍ۔ گٔیا قبوٗل، گٔے نہٕ۔ اللہ تعالیٰ چھُ یِہوٚے چیٖز پسنٛد کہِ أمِس اوس نہٕ دِل ونان، أمۍ کوٚر مجبوٗر پنُن دِل، نہ مےٚ چھِ پرٕنۍ۔ یہِ چھُ اللہ تعالیٰ ہس واریاہ چیٖز پسنٛد۔ پر أمۍ لوٚڑ پننِس پانس سۭتۍ اور اس نے نماز پڑھ لی۔ گویا اطاعت میں اس نے جب بھی سستی آئی، اس کا مقابلہ کیا۔ یہ گوٚو اوامر میں اور نواہی میں، مطلب گناہ کا اسے موقع ملتا ہے۔ أمِس چھُ زبردست لوٚگمُت اندرٕ زور لگان، خواہش کہِ فلٲنی گۄناہ کرٕ بہٕ، اور موقعہٕ تہِ چھُ، کانٛہہ چھُنہٕ ییٚتہِ وٕچھان، بہٕ کرٕ فلٲنی گۄناہ۔ لیکن اس نے اس وقت صبر کیا، مقابلہ کیا اس خواہش کا اور اس نے روکا اپنے آپ کو۔ یہ دو کام جو کرے گا، زٕے چیٖز ونان چھُ، یہِ چھُ بوٚڑ عالم، أمۍ چھُ ووٚنمُت یہِ زٕے کامہِ کرِ، کہِ نیکی کرنس اوس أمِس سُستی لٔجمٕژ یِوان، مگر أمۍ کوٚر صبر، أمۍ کٔر نیکی، أمۍ ٹٲج نہٕ نہ نماز یا کانٛہہ سا تہِ نیک کٲم ٲس کرٕنۍ۔ دۄن باین اوس صلح کرناوُن۔ أمۍ اوس اپنے غصے کو قابو میں کرنا تھا، یہ بھی ایک نیکی ہے۔ أمِس اوس دِل کران، نہ، أمۍ کوٚر مےٚ سۭتۍ زیادتی، مےٚ چھِ دِنۍ دِنۍ أمِس مُکُت جوڑا ترٛاوسٕے یا لیٚکھٕ زٕ وَنسٕے، لیکن أمۍ کوٚر صبر، زبردستی کوٚر۔ یعنی ایک نیکی کی، اس نے زبردستی کی نیکی۔ اور یِتھے پٲٹھۍ أمِس میوٗل موقعہٕ گۄناہ کرنس، زبردست چھُس اندرٕ زور دِوان پنُن نفس، یہِ کر، بیٚیہِ چھُس موقعہٕ تہِ، کانٛہہ چھُس نہٕ وٕچھان تہِ، لیکن اتہِ تہِ کوٚر أمۍ صبر، اتہِ تہِ کوٚر أمۍ مُقابلہٕ۔ ییٚلہِ یِم زٕ چیٖز کرِ، دپان أمِس چھُ اللہ تعالیٰ أتھۍ جایہِ چھُ گژھان اللہ تعالیٰ أمِس عطا کران پنٕنۍ معیت، یعنی ایک تعلق مع اللہ اس کا پیدا ہوتا ہے۔ اور اسی سے، اتھی پہ دوام روزِ، اسی سے وہ برقرار رہتا ہے۔ اور تیسری چیز، اسی سے اس میں ترقی ہوتی ہے۔ یاد تھٲیزیو، ترٛےٚ فٲیدٕ، ترٛےٚ فٲیدٕ۔ اللہ تعالیٰ سۭتۍ تعلق گژھان قٲیِم، اللہ تعالیٰ سۭتۍ تعلق برقرار روزان اور اتھ ترقی میلان، مزید اللہ تعالیٰ سۭتۍ نزدیٖک گژھان۔ مگر کٕمو دۄیو کامیو سۭتۍ؟ کہ اطاعت پہ یہ رہتا ہے، کچھ بھی ہو، اطاعت کے وقت سستی کا یہ مقابلہ کرتا ہے اور گناہوں سے بچنے کے وقت، اس وقت بھی یہ گناہوں کی یُس زور آسان چھُ أمِس نفسن دیُتمُت، تَمہِ ساتہٕ چھُ تَتھ مُقابلہٕ کران۔ یہِ چھُ مولانا اشرف علی تھانوی رحمتہ اللہ علیہ وَنان، یہِ چھُ آز اَسہِ ییٚتہِ پٮ۪ٹھ سبق ہٮ۪تھ گژھُن انشاءاللہ العظیم۔ یِم مختصر کینٛہہ کتھ تھایہِ تۄہہِ برونٛٹھ کَنہِ مےٚ، زیادٕ کرو نہٕ طویل کینٛہہ۔ موت کی تیاری، یعنی پتہ چھِ اَسہِ، ہر أکِس چھِ پتہ کہِ نہ، یہِ دُنیا چھِ اَسہِ ترٛاوُن۔ لہذا کیٛاہ مُشکِل چھِ اَسہِ کِس اگر یِم کینٛہہ چیٖز اپناوو أسۍ، کینٛہہ چیٖز جو رسول اکرم علیہ الصلوۃ والسلام نے ہمیں فرمایا کہ یہ چیز اپنٲیِو، کثرت ذکر الموت و تلاوت القرآن، کثرت سۭتۍ موت یاد کرٕنۍ، تلاوت کرُن، اَمی سۭتۍ دِلُک زنٛگ تہِ دوٗر گژھان۔ یِہوٚے چیٖز چھُ نِوان اللہ تعالیٰ ہَس نزدیٖک تہِ۔ اور یِہوٚے موت ییٚلہِ یاد تھاوون أسۍ، سانہِ زندگی منٛز یی اکھ نکھار، اکھ تبدیلی یی، اکھ چینج یی۔ ییٚلہِ پتہ آسہِ تو کُنُے آسہٕ بہٕ تتہِ، ییٚتہِ ہٮ۪کہٕ بہٕ پنُن پان زبردست ثٲبت کٔرِتھ دُنیاہس منٛز، بہٕ چھُس واریاہ رُت۔ اگر مےٚ زبان تیز چلان آسہِ، بہٕ ہٮ۪کہٕ ؤنِتھ، بہٕ ہٮ۪ککھ ماٹِویٹ سٲری کٔرِتھ، بہٕ چھُس واریاہ رُت، نیک۔ لیکن ییٚتہِ چھِ پتہ کہِ تتہِ آسہِ اللہ تعالیٰ ہس جواب دیُن۔ تتہِ چلی نہٕ اپُز، تتہِ چلی نہٕ زبان، تتہِ چلی نہٕ ایکٹنگ۔ تَتہِ چَلہِ نہٕ کینٛہہ، تَتہِ چَلہِ اخلاص۔ حقیٖقتَس منٛز یہِ آسہِ دودھ کا دودھ، پانی کا پانی۔ ییٚلہِ سۄ آسہِ، یہِ کَتھ یاد چھِ آسان، پَتہٕ چھُ اِنسان صحیح معنن منٛز تیٲری کران تَمہِ چیٖزٕچ۔ اَکھ وَنہٕ لاسٹَس پٮ۪ٹھ بہٕ، اَکھ کِتاب آسِوٕ تۄہہِ ساروٕے پٔرمٕژ، مایل خیر آبادی چھُنہ مشہوٗر رحمتہ اللہ تعالیٰ، تٔمۍ چھِ واریاہ لیٚچھمٕژ لۄکچہِ لۄکچہِ کہانیاں لیٚکھمٕژ۔ اَکھ آسہِ تۄہہِ پٔرمٕژ بیوقوف کی تلاش، بہتریٖن اَکھ کہانی تِمو لیٚچھمٕژ۔ اَتھ چھُ کینٛژو لیوٗکھمُت واریاہو، یہِ چھِ ہارون رشید اور بہلول کا واقعہ۔ بہرحال، اللہ بہتر جانتا ہے۔ أمۍ بنوومُت چھُ ذرا خوٗبصوٗرت سُہ طویٖل لیکھِتھ سمجھاونہٕ خٲطرٕ۔ کیٛاہ چھُ أمۍ لیوٗکھمُت؟ دوٚپُن، سُہ اوس اَکھ شخص، أمیٖر اِنسان۔ وٕچھِو کیٛاہ چھِ موت کو یاد رکھنا۔ أمیٖر اِنسان اوس، واریاہ ٲسِس نوکر، یہِ گوٚو مےٚ تہِ تھاو سُہ نوکر۔ ژےٚ چھِ ییٖتۍ، دَپان، تھاوَتھ، ژٕ کیٛاہ کٲم کَرَکھ؟ نہ، نہ، بہٕ چھُس نہٕ کٲم کَران کینٛہہ، بہٕ چھُس بیوقوٗف۔ دوٚپنَس، اچھا، وَلہٕ ییٚتہِ یی ژٕ تہِ روز۔ أمِس ژَن لوٗر اَکھ۔ ایک لاٹھی دی اسے، دوٚپنَس، گژھ، ژےٚ گٔے یہِ کٲم، ژٕ ژھانٛڈُن پنٛنہِ نِش یُس بوٚڑ بیوقوٗف آسی، تٔمِس دِزٮ۪ن یہِ۔ دوٚپُن، سُہ درٛاو، خرچہِ دیُتنَس سۭتۍ کینٛہہ تام، گام پتہٕ گام چھُ پکان، کوٚت کوٚت ووت یہِ۔ کئی مہینوں کے بعد یہ واپس آیا۔ اَتہِ چھِ وٕچھان، کینٛہہ تام چھِ اَتہِ واریاہ، یہِ حظ یہِ آو گوٚو، اَتہِ چھِ واریاہ لُکھ، کوٚرُن پتہ کیٛاہ دٔلیٖل، دَپان بادشاہ چھُ بٮ۪مار، ہارون رشید۔ یہِ گوٚو أمِس سیوٚدُے۔ اَتہِ چھِ واریاہ وَنان، یہِ کیٛاہ دٔلیٖل چھِ، پریشان کیٛازِ چھِ سٲری؟ دَپان، نہ، مےٚ نیرنُک وقت چھُ، مےٚ چھُ نیرُن وۄنۍ ییٚمہِ دُنیا۔ چھُ دَپان، کیٛاہ ڈر چھُ؟ أسۍ ہے ژےٚ سۭتۍ یی چھِ، أسۍ یِمو سۭتۍ۔ فوج چھے ژےٚ، أسۍ چھِ چٲنۍ دوست چھِ، کیٛاہ تام چھِ، سٲری یِمو سۭتۍ۔ ناو پوٚزُے چھُکھ بیوقوٗف ژٕ، تورٕ ناو چھُ سۭتۍ کانٛہہ یِوان۔ دوٚپنَس، اَدٕ کانٛہہ چھُنہٕ یِوان، خرچہٕ واتناوو أسۍ، کھیوٚن چیوٚن تھاوو واتنٲوِتھ أسۍ، سورُے کینٛہہ واتناوو أسۍ۔ دَپان، نہ بابا، یہِ چھُنہٕ تورٕ گژھان، تورٕ چھُنہٕ کینٛہہ تہِ چیٖز سۭتۍ گژھان، تورٕ چھے پَنٕنۍ عمل گژھان، بیٚیہِ چھِنہٕ کینٛہہ گژھان۔ دوٚپُن، سۄ چھَم نہٕ کٔرمٕژ کینٛہہ۔ دوٚپنَس، ژےٚ اوس یا پَتہ یہِ تورٕ چھُنہٕ کانٛہہ چیٖز سۭتۍ گژھان، عملٕے یوت چھُ گژھان۔ دَپان، نہ، یہِ اوس نہٕ پَتہ۔ دوٚپنَس، تیٚلہِ رَٹھ یہِ لوٗر ژٕ۔ ژٕ چھُکھ میٛانہِ نِش تہِ بوٚڑ بیوقوٗف تیٚلہِ ژٕے۔ یعنی پتہ چھُ اَسہِ سارنٕے کہِ تورٕ چھُنہٕ کانٛہہ چیٖز گژھان، اخلاص جاتا ہے، دل کی صفائی کے ساتھ جو اچھا کام کیا ہو، جو نیک کام کیا ہو، یوٗتاہن اِنسانَس نِش بنیومُت آسہِ، پنٕنۍ پاکیزگی آسن کٔرمٕژ۔ یِم مےٚ آیتہٕ پَرے، وۄنۍ کَرٕ بہٕ یِہُنٛدُے ترجمہٕ لاسٹَس۔ یِہوٚے چھُ گژھان۔ اللہ تعالیٰ فرماوان، "قد افلح من تزکیٰ"، یقیناً کامیاب ہوا وہ انسان جس نے پاکیزگی اختیار کی، جس نے تزکیہ کیا، یعنی پٮ۪ٹھ درٛاو زکوٰۃ۔ مال منٛز چھِ زکوٰۃ کَڑان، سُہ چھُ پاک گژھان۔ جس نے تزکیہ کیا، اور سورُے دیٖنٕے چھُ یِہوٚے تزکیہ، پاکیزگی۔ کھانا پینا پاک، تزکیہ کھانے پینے میں۔ یہِ تہِ کھٮ۪مو، یہِ تہِ چٮ۪مو، سُہ گژھِ پاک آسُن۔ نمبر 2، عقیٖدٕ سون گژھِ پاک آسُن، شرک سے، باقی باقی چیٖزوں گژھِ پاک آسُن۔ عقیدے کی پاکیزگی۔ نمبر 3، اخلاق کی پاکیزگی۔ اخلاقس منٛز سٲری یِم چیٖز یِوان، بیٚین سۭتۍ وۄتھُن بِہُن، بیٚین سۭتۍ طریٖقہٕ، گُفتار، کردار، نظر، أچھ، کان، دِل، سورُے اَتھ منٛز یِوان۔ گوٚو تیٖنٕے چیٖز نام، اگر وَنو اِن شارٹس منٛز أسۍ، دیٖن چھُ ناوٕے پاکیزگی کا۔ اگر تینوں چیزوں میں آپ نے پاکیزگی اختیار کی، کھانے پینے کی پاکیزگی اور اخلاق کی پاکیزگی اور عقیدے کی پاکیزگی، عقیدٕ انسان سُنٛد درست صحیح، دپان، "قد افلح من تزکیٰ"، ییٚمۍ تزکیہ کوٚر، پاک کٔرٕن یہِ سورُے، یِم چیٖز کٔرِن پاک، سُہ گوٚو کامیاب۔ بیٚیہِ کیٛاہ کوٚرُن؟ "وذکر اسم ربہ"۔ اَتھ سۭتۍ چھُس بیٚیہِ کَرُن، اللہ تعالیٰ تھووُن یاد۔ یعنی یہِ پاکیزگی کٔرٕن اختیار، مگر اَوٕ موٗجوٗب نہٕ لُکھ کَرنَم تعریٖف۔ پاکیزگی کٔرٕن اختیار، اَوٕ موٗجوٗب نہٕ کہِ أمِس چھُ سکوٗن اَمہِ سۭتۍ میلان، بس، نہ، سکوٗن خٲطرٕ تہِ نہٕ، شہرتہٕ خٲطرٕ تہِ نہٕ۔ صحت درست تھاونہٕ خٲطرٕ تہِ نہٕ، صرف اَمہِ موٗجوٗب کہِ اللہ تعالیٰ گژھٮ۪م راضی گژھُن۔ وذكر اسم ربه، پنُن رب تھوٚوُن یاد، پننہِ رب سٕنٛدِ خٲطرے کٔرٕن پاکیزگی اختیار۔ فصلى، نماز پٔرٕن۔ اللہ تعالیٰ ہس برونٛٹھ کَنہِ جُکووُن کلہٕ، یعنی دُنیاہس ہٲوُن، بہٕ چھُس خۄدا صٲب وول، میں اللہ والا ہوں، اللہ کے سامنے جھکنے والا ہوں، کھٔٹِتھ ژوٗرِ نہٕ کینٛہہ۔ وقال إنني من المسلمين، سارنٕے چھُس وَنُن، بہٕ چھُس خۄدا صٲبُن مانن وول، أمۍ سٕے برونٛٹھ کَنہِ جُکن وول۔ قد أفلح من تزكى وذكر اسم ربه فصلى۔ مگر کینٛہہ چیٖز چھِ بنان رُکاوٹ، کانٛہہ چھُنہٕ یہِ کران، کیٛازِ چھُنہٕ کران؟ بل تؤثرون الحياة الدنيا، تِکیٛازِ تۄہہِ چھِ آسان ترجیح دِژمٕژ دُنیہٕچ زندگی۔ بل تؤثرون الحياة الدنيا، حالانکہ والآخرة خير وأبقى، حالانکہ آخرت آسہِ بہتر تہِ اور بیٚیہِ آسہِ ہمیشہ روزن واجیٚنۍ۔ یعنی افسوس، افسوس، افسوس کہِ یہِ کُن کٔرِتھ تۄہہِ زیادٕ بٔڑ کٲم تہِ ژاے نہٕ مےٚ تۄہہِ کینٛہہ۔ بس تزکیہ اوس کرُن، پاکیزگی ٲس اختیار کرٕنۍ۔ بیٚیہِ اوس نہٕ کینٛہہ کرُن، اور یہِ پاکیزگی ٲس اختیار کرٕنۍ صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اللہ تعالیٰ گژھِ راضی گژھُن۔ تۄہہِ ہیٚکِو نہٕ یوٗتاہن تہِ کٔرِتھ۔ کیٛازِ ہیٚکِو نہٕ کٔرِتھ؟ تِکیٛازِ تۄہہِ دِژوٕ ترجیح، تۄہہِ تھٲیِو سٲرٕے نظر دُنیاہَس پٮ۪ٹھ، تۄہہِ تھوٚو سورُے دھیان دُنیاہَس کُن۔ ہُمۍ کیٛاہ ووٚن مےٚ، مےٚ کیٛاہ پَزِ وَنُن؟ ہُمۍ کیٛاہ کوٚر تہٕ بہٕ کیٛاہ کَرٕ؟ تۄہہِ تھٲوٕ سٲرٕے نظر دُنیاہَس پٮ۪ٹھ۔ آپ نے ترجیح دی دنیا کو، حالانکہ آخرت جو تھی وہ بہتر بھی تھا، بہتر تھی۔ اور خير وأبقى، بیٚیہِ ٲس سۄ ہمیشہ روزن واجیٚنۍ۔ دُنیا چھِ فنا گژھن واجیٚنۍ، آخرت چھِ ہمیشہ روزن واجیٚنۍ۔ والآخرة خير وأبقى، إن هذا لفي الصحف الأولى۔ یہِ چھَنہٕ یَتھ قرآنَس منٛزٕے یوت کَتھ کینٛہہ، پٔتمٮ۪ن کِتابَن منٛز تہِ چھِ یہِ کَتھ، یِم پٔتِم صحیفہٕ وٲلۍمٕتۍ چھِ پروردگارَن، یِم مےٚ پٔتِم صحیفہٕ سوٗزمٕتۍ چھِ، تِمَن منٛز تہِ چھِ کَتھ۔ صحف إبراهيم وموسى، یعنی یِم ابراہیم پر جو صحیفے ہم نے نازل کیے، جو موسیٰ پر ہم نے صحیفے نازل کیے، اس میں بھی یہی بات میں نے بولی ہے۔ کیا بات؟ قد أفلح من تزكى وذكر اسم ربه فصلى۔ یہِ چھُ مےٚ تَتہِ تہِ ووٚنمُت، یہِ ووٚن مےٚ ییٚتہِ تہِ، یِہوٚے تھٲیزیو یاد۔ اللہ تعالیٰ دِیِن توفیق اَسہِ سارنٕے کہِ یہِ چیٖز تھاوو یاد أسۍ، اَمہِ چیٖزُک کرو اہتمام اور یاد تھاوون پنٕنۍ موت، بار بار تھاوون پنٕنۍ موت یاد کہِ اَکہِ دۄہ چھُ ترٛاوُن یہِ دُنیا۔ کانٛہہ سا ٲسۍتن، کانٛہہ چیٖز ہیٚکہِ نہٕ اِنسانَس رُکِتھ۔ اگر طاقت آسہِ ہے اَتھ مُقابلہٕ ہٮ۪کان کٔرِتھ، فرعون مَرِ ہے نہٕ زانٛہہ۔ اگر دولت ہیٚکہِ اَتھ مُقابلہٕ کٔرِتھ، قارون مَرِ ہے نہٕ زانٛہہ۔ کِنہٕ مَرِ؟ زانٛہہ ہیٚکہِ نہٕ مٔرِتھ۔ مگر قارون تہِ وولُن اَتھ، سُہ روٚن دَسٲوِتھ یَتھ منٛز۔ فرعون تہِ کوٚرُن تباہ، نمروٗد تہِ کوٚرُن تباہ۔ یِم تہِ بٔڑۍ بٔڑۍ طاقتور بادشاہ ٲسِن، کانٛہہ سا ٲسِن، کانٛہہ تہِ، کٲنٛسہِ ہیٚچ نہٕ اَتھ مُقابلہٕ کٔرِتھ۔ کٲنٛسہِ ہیوٚک نہٕ مُقابلہٕ کٔرِتھ۔ لہذا جب جانا ہے، کیٛازِ گژھو نہٕ أسۍ رٕتۍ بٔنِتھ، ولی بٔنِتھ، اللہ کے دوست بن کر کیوں نہ ہم جائیں؟ أسۍ کیٛازِ گژھو اللہ تعالیٰ سٕنٛدۍ دُشمن بٔنِتھ؟ لہذا آز کٔرۍتو سٲری تہیہ، سٲری کرو پۄختہٕ اِرادٕ۔ اللہ تعالیٰ دِیِن مےٚ تہِ توفیٖق، تۄہہِ تہِ۔ ییٖتیٛاہ ہن أسۍ وٕنکیٚس ییٚتہِ بوزان چھِ، سٲری ییٖتیٛاہ ہن تہِ چھِ۔ اَسہِ گژھِ تمنا آسٕنۍ یہِ، بیٚیہِ کرو دُعا اللہ تعالیٰ ہَس کہِ اَسہِ سارنٕے واتنٲوِو جنتَس منٛز۔ یِتھَے پٲٹھۍ گژھو جنتَس منٛز تہِ آسٕنۍ أسۍ نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ۔ تِم گژھن اَسہِ منٛزَس آسٕنۍ، تِم گژھن اَسہِ تَتٮ۪ن اَسہِ تِمن سۭتۍ نشست گژھٕنۍ، گفتگو گژھٕنۍ، تِہنٛز خوٗبصوٗرت کَتھٕ گژھو بوزٕنۍ تَتٮ۪ن أسۍ۔ اَسہِ سارنٕے واتنٲوِو تِم۔ اور بیٚیہِ کرو وٕنکیٚس دُعا، یُس سٲنۍ بیٚنہِ گٔمٕژ چھےٚ ییٚتہِ پٮ۪ٹھ گٔے روانہٕ یَوٕ، اللہ تعالیٰ واتنٲوِن أمِس تہِ جنتَس منٛز۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدۍ صغیٖرہ کبیٖرہ سٲری گۄناہ معاف۔ یِم أمۍ کُنہِ سببہٕ تہِ کٔرمٕتۍ آسن، غلطی سۭتۍ آسن کٔرمٕتۍ یا زٲنِتھ تہٕ مٲنِتھ آسن کٔرمٕتۍ، پروردگارا ژٕ کَرُس معاف۔ یُس تہِ کانٛہہ کوتاہی گٔمٕژ آسہِ، یُس تہِ کانٛہہ عباداتن منٛز کٔمی آسٮ۪س روٗزمٕژ، یا یُس تہِ کُنہِ اخلاقس منٛز، کُنہِ منٛز تہِ کانٛہہ کٔمی آسٮ۪س، اللہ تعالیٰ کٔرنَس سورُے معاف اور بُلند مقام کٔرنَس عطا تَتہِ۔ یا اللہ، کَرُس اعلیٰ علیینَس منٛز جاے۔ آمین۔ یا اللہ، جنت الفردوسَس منٛز۔ یا اللہ، مدد کٔرِتھ قبر، أمۍ سٕنٛز قبر کَرُن پُر نوٗر۔ یا الہ العالمین، أمۍ سٕنٛز قبر کَرُن پُر نوٗر۔ یا اللہ، أمِس کٔرۍزِ مدد عند المیزان، عند الصراط، ہر جایہِ کٔرۍزٮ۪س مدد پروردگار۔ یا اللہ، جنت الفردوس کَرُس عطا۔ یِم ورثا چھِ، تِمن کَرُس صبر جمیل عطا، تِمن کَرُس سارنٕے صبر جمیل عطا۔ اللهم تقبل منا ما كان وبلغ ثواب إلى روح سلطان الأنبياء حضرت أحمد مجتبى محمد مصطفى وآله وأصحابه وأزواجه ولأولياء أمته والعلماء، خصوصا إلى روح المرحومة. اللهم اغفرها وارحمها ونور قبرها وادخلها في الجنة الفردوس وقها عذاب القبر وعذاب يوم القيامة واحشرها مع المتقين والأبرار. اللهم بلغ منا لها ثواب هذه الدرس، ثواب هذه الآيات، ثواب هذه الدعاء، وثواب سورة الفاتحة مع الإخلاص. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحبه. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. يا تكبير، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. السلام عليكم ورحمة الله.